السلام علیکم دوستو، امید چھِ مےٚ تُہۍ سٲری چھِو ٹھیٖک۔ خۄدا صٲب تھٲینو تُہۍ سارنٕے صحت سلامت۔ دوستو، سوشل میڈیاہَس پٮ۪ٹھ چھِ اکھ ویڈیو کلپ واریاہ تیزی سان وٕنکیٚس وائرل چلان، یتھ منٛز زن کینٛہہ سٹوڈنٹ چھِ ٲسمٕتۍ پننہِ یونیورسٹی پٮ۪ٹھ پننِس ہوسٹلس کُن گژھان، پننہِ یونیورسٹی ہٕنٛزِ بسہِ منٛز۔ اتھ منٛز چھُ اوسمُت اکھ لڑکہٕ تہٕ کوٗر أکسٕے سیٖٹہِ پٮ۪ٹھ بِہِتھ، تہٕ یِم چھِ ٲسمٕتۍ تتھ سیٖٹس پٮ۪ٹھ سارنٕے برونٛہہ کنہِ کھُلے عام تِم غلط حرکت کران، یِمو سۭتۍ زن انسان منٛدچھان چھُ۔ دوستو، سۄ ویڈیو کلپ تہِ ہاوو تۄہہِ بہٕ، مگر تمہِ برونٛہہ چھِ تۄہہِ پننِس بٲے سٕنٛدِ طرفہٕ اکھ ریکویسٹ یِوان کرنہٕ کہِ یہِ ویڈیو وٕچھِو تُہۍ اینڈس تام، بیٚیہِ اگر نہٕ تۄہہِ وٕنہِ تہِ میٲنۍ چینل چھِ کٔرمٕژ سبسکرایب، چینل کٔرزیو سبسکرایب، سۭتی کٔرزیو بیل آیکن پریس، یہِ تُہۍ زیادٕ کھۄتہٕ زیادٕ شیئر۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ، تمہِ پتہٕ کرو أسۍ ویڈیوس منٛز أسۍ برونٛہہ کُن مزید کتھ۔ لیکن ہم لوگ اب کیمپس پہنچے ہیں، اب ہمیں گھر والے لینے آ رہے ہیں، ہم لوگ جا رہے ہیں۔ دوستو، ویڈیو کلپ آسیو تۄہہِ پوٗرٕ وٕچھمٕژ۔ دوستو، یہِ ویڈیو کلپ ٲس نہٕ کشمیٖرٕچ کینٛہہ، مگر تُہۍ وٕچھِو دوستو، پرٛٮ۪تھ کانٛہہ مول موج چھُ پننِس بچس سوزان سکوٗلس، کالجس یا یونیورسٹی منٛز پرنہٕ خٲطرٕ، تاکہِ سُہ کرِ علم حٲصِل تہٕ پتہٕ گژھِ سُہ پننہِ زندگی منٛز سکسیسفل۔ تُہۍ وٕچھِو دوستو، کِتھ کٔنۍ چھِ یہِ کوٗر تہٕ لڑکہٕ پننِس مٲلِس ماجہِ ہٕنٛدِس بروسس غلط فٲیدٕ تُلان۔ سٲری چھِنہٕ آسان یِتھی کینٛہہ، مگر واریاہ کینٛہہ چھِ یِتھۍ تہِ آسان، یِم زن سکوٗلن تہٕ کالجن تہٕ بیٚیہِ یونیورسٹین امہِ چیٖز موٗجوٗب استعمال چھِ کران۔ دوستو، فی الحال اوس سون یہِ ویڈیو یوٚتام، مگر تُہۍ دیٖزیو پنٕنۍ پنٕنۍ راے کومنٹن منٛز ضروٗر، بیٚیہِ کٔرزیو یہِ ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر، چینل کٔرزیو سبسکرایب۔ وۄنۍ مِلو أسۍ نٔیِس أکِس ویڈیوس منٛز، اوٚتام چھِ تۄہہِ سارنٕے خۄدا حافظ۔